وَإِنَّ إِلْيَاسَ لَمِنَ الْمُرْسَلِينَ۔ یاد تھٲیزیو کائناتس منٛز بسن والیو مسلمانو، یُس الیاس علیہ السلام اوس، یہِ اوسو مرسلو منٛز، یہِ اوسو مرسلو منٛز۔ إِذْ قَالَ لِقَوْمِهِ أَلَا تَتَّقُونَ۔ ییٚلہِ تٔمۍ ووٚن پننِس قومس، تقوہٕچ وتھ کٔرِو اختیار۔ ماہ رمضان چھُ یِنہٕ وول، لعلکم، کیازِ؟ تاکہِ تُہۍ بٔنِو پرہیزگار، تاکہِ تُہۍ بٔنِو تقوی شعار، تاکہِ تُہۍ بٔنِو خدایس کھوژن وٲلۍ، تاکہِ تُہۍ بٔنِو پنُن پان شیرن وٲلۍ۔ ماہ رمضانس منٛز تی مقصد۔ ییٚلہِ ژٕ لڑٲے ژٲوکھ، 20 چھا پرنہِ کِنہٕ ٲٹھ، ژٕ کتھ سۭتۍ لوٚگُکھ؟ لڑایہِ سۭتۍ۔ ژےٚ گژھِ یہِ تقوی حٲصِل؟ ؤنِو حظ۔ صُبحٲے پرو حظ نٮ۪ماز سُلے کِنہٕ ژیٖری پہن پرو؟ ییٚلہِ ژٕ أتھۍ فتنس سۭتۍ لوٚگُکھ، تقوی کتہِ گژھِ حٲصِل؟ ییٚلہِ ژٕ شامس افطار بیہکھ 2 منٹ سُلے کرنہِ، انتشار کرکھ پٲدٕ، افتراق کرکھ پٲدٕ، ژےٚ گژھِ یہِ تقوی حٲصِل؟ تقوی چھُنہٕ فتنو سۭتۍ گژھان حٲصِل۔ امہِ سۭتۍ چھُ وقت گژھان ضایع۔ امہِ سۭتۍ چھُ امت مسلمُک ایمان خطرس منٛز پٮ۪وان۔ یہِ ممبر، ممبر رسول صلی اللہ علیہ وسلم، اتہِ چھُ محبت بٲگراوُن، اتہِ چھَنہٕ نفرت بٲگراوٕنۍ کینٛہہ، اتہِ چھُنہٕ بیٚکِس مولوی صٲبس عزت والُن کینٛہہ، اتہِ چھُنہٕ بیٚکِس مولوی صٲبس دستار والُن کینٛہہ، اتہِ چھُنہٕ بیٚکِس مولوی صٲبس فتوا دیُن کینٛہہ۔ تُہۍ وٕچھزیو ماہ رمضان، تُہۍ وٕچھزیو اتھ منٛز کۭتۍ لُکھ چھِ پنُن وقت ضایع۔ مےٚ ؤنۍ تو، یہِ مسجد چھَنہٕ حظ بنیمٕژ؟ اتھ منٛز چھُ حظ دٔسِلن پنُن کنٹریبیوشن دیُتمُت؟ چھُنہٕ دٔسِلن تہِ پنٕنۍ کٲم کٔرمٕژ؟ چھانن پنٕنۍ کٲم کٔرمٕژ؟ فِٹِنگ کرن وٲلۍ پنٕنۍ کٲم کٔرمٕژ؟ پلمبرن پنٕنۍ کٲم کٔرمٕژ؟ رنٛگ سازن پنٕنۍ کٲم کٔرمٕژ؟ یِمن چھُنہٕ سارنٕے کنٹریبیوشن؟ اگر دٔسِل دَپہِ ہے چھانس نسا چھُنہٕ کٕہٕنۍ کنٹریبیوشن، یہِ چھا صحیح وَنان کِنہٕ غلط؟ یِتھے پٲٹھۍ چھُ اسلام۔ ییٚلہِ اَکہِ تنظیٖمُک بیٚکِس تنظیٖم کِس فتوا دی، بہٕ یوت سُے صحیح، یہِ چھا صحیح وَنان کِنہٕ غلط؟ یہِ چھُ غلط وَنان، آوُٹ رایٹلی ریجیکٹڈ۔ ییٚلہِ از توحیٖد کانٛہہ وَنہِ، دَپان، یہِ گوٚو اہل حدیث۔ تی چھُ حظ اَسہِ تصوُر؟ یہِ اَڈلیوٚک ؤنۍتَن، پوٗرٕ ؤنۍتَن تصوُر۔ یُس عشقِ رسول جناب محمد صلی اللہ علیہ وسلم وَنہِ، أمِس وَنان بریلوی۔ یُس عشقِ اہلِ بیت وَنہِ، محبتِ اہلِ بیت وَنہِ، أمِس کیٛاہ حظ وَنان؟ یہِ گوٚو شیعہ۔ یُس وَنان چھُ صحابن ہُنٛد محبتُک ذِکر، دَپان، یہِ گوٚو دیوبندۍ۔ یُس وَنان اعمالن منٛز کٔرِو فضائل حٲصِل، دَپان، یہِ گوٚو علاوول۔ یُس وَنہِ اسلٲمی الارض للہ والحکم للہ، زٔمیٖن خۄدایہِ سٕنٛز، لُکھ خۄدایہِ سٕنٛدۍ، مخلوٗقات خۄدایہِ سٕنٛدۍ، اتھ خۄدایہِ سٕنٛدٮ۪ن مخلوٗقاتن پٮ۪ٹھ گژھِ خۄدایہِ سُنٛد نظام آسُن، قرآن امپلیمنٹ آسُن۔ کیٛاہ حظ چھُ وَنان؟ یہِ گوٚو جماعت اسلٲمی۔ اَسہِ کوٚر نہٕ حظ ڈِوایڈ وۄنۍ یہِ؟ اگر وۄنۍ اہل حدیث کرِ ہے توحیٖد زِ اوٚڑُے چھا وَنان، پوٗرٕ چھا وَنان، أتھۍ پٮ۪ٹھ کرِ ہے کٲم، باقین دِیہِ ہے نہٕ فتوا کینٛہہ، سُہ اوس نہٕ حظ ٹھیٖک کنٹریبیوشن؟ بریلوی کرِ ہے پننِس باقین فتوا دِنہٕ ورٲے، جماعت اسلٲمی وول کرِ ہے باقین فتوا دِنہٕ ورٲے، شیعہ کرِ ہے باقین فتوا دِنہٕ ورٲے، تقسیٖم کار کِس بُنیادس پٮ۪ٹھ، تیٚلہِ اوس نہٕ حظ یہِ رحمت؟ ییٚلہِ فتوا بٲزی، ییٚلہِ مےٚ دٔچھنِس اَتھَس کٮ۪تھ قلم روٚٹ، کھوورِس اَتھَس کٮ۪تھ کاکُد روٚٹ، پَتہٕ دیُت مےٚ کُفرُک فتوا، پَتہٕ دیُت مےٚ مُشرِکُک فتوا، پَتہٕ دیُت مےٚ گُستاخُک فتوا، پَتہٕ دیُت مےٚ کم کم فتوا دِتۍ مےٚ، یہِ کاکَذ تہٕ قلم کٔرۍتو بنٛد خۄدا رٔچھِنۍ، خۄدا راہ۔ یہِ کٔرۍتو بنٛد۔ تُہۍ وٕچھِو اورٕ کُس سہلاب چھُ۔ ییٚلہِ أسۍ پانہٕ ؤنۍ ہیوٚت، اَتھ سہلابَس کُس حظ کَرِ مُقابل؟ تَوَے چھُ اللہ تعالیٰ فرماوان، الیاس علیہ السلامن فرمو پننِس قومس، اذ قال لقومه الا تتقون، اے میانہِ قوم، تقوہٕچ وَتھ کٔرِو اختیار۔ یِم کیٛاہ ٲسۍ کران؟ اتدعون بعلا وتذرون احسن الخالقین۔ کیٛاہ گوٚو تۄہہِ؟ اے بال بُک اوس اتھ شہرس ناو، یوٚت الیاس علیہ السلام پیغمبر بنٲوِتھ آو سوزنہٕ۔ بال بُک، اتھ کیٛازِ ٲسۍ ونان بال بُک؟ یُس یہِ جعفر اسٹیپن چھُنا، أمِس اوس اکاؤنٹ اکھ چلان، ورلڈ اکاؤنٹ۔ تتھ اکاؤنٹس چھُ ناوٕے بال۔ یہِ چھُ قرآنِ پاکٕچ سورہ صافاتٕچ 125مہِ آیتہِ منٛز یہِ لفظ۔ بالن۔ بال گوٚو داند۔ بال کیٛاہ گوٚو؟ قرآنِ پاکس منٛز سورہ بقرہ، گٲوَن ذِکِر چھُ حض؟ دۄن جایَن چھُ حض؟ اکھ گوٚو ییٚلہِ موسیٰ علیہ السلام کوٚت گوٚو؟ پتہٕ ترٛووُن تتہِ ہارون علیہ السلام۔ ییٚلہِ تورٕ آو، تِم کس ٲسۍ کران؟ ؤژھِس پرستش۔ داندس یُس جوان اوس، أمِس سامری اوس ناو، ووٚژھ، سۄنہٕ سُنٛد ووٚژھ۔ یِہوٚے گوٚو بال۔ تُہۍ کیٛازِ چھِو بال سٕنٛز عبادت کران؟ یُس یہِ اسٹیپن آیلینڈ اوس امریکہس منٛز، اتہِ اوس آمُت اکھ شیطان داندٕ شکلہِ منٛز، تٔمِس ہینٛگ وینٛگ آمٕتۍ تھاونہٕ۔ یہِ ٲس امی شیطان سٕنٛز، یِمنٕے مُشرِکن تہٕ یہوٗدن ہٕنٛز نِشٲنی۔ وۄنۍ چھُنہٕ حض اتھ مُقابل کرُن اَسہِ سارنٕے رٔلِتھ مِلِتھ؟ ییٚلہِ أسۍ بڑِ آمیٖنس تہٕ لۄتہِ آمیٖنس پٮ۪ٹھ لڑٲے ژوو، یہِ گوٚو وُنِس تانۍ حل تہٕ ییٚتہِ اور گژھِ۔ کٔرۍتن لۄتہِ وول لۄتہِ، بڑِ وول بڑِ۔ یا چھُ ورفعنا لک ذکرک، یا چھُ نبی سُنٛد اکھ اکھ سُنت پروردگار تھاوان۔ لڑٲے مہ ژوٗیتو کینٛہہ۔ ؤلِو، اورٕ ہا چھُ سہلاب پکان۔ ولہٕ رٔلِتھ مِلِتھ، اتحاد سان، اتفاق سان، سارے واعتصموا بحبل اللہ جمیعا سان، انسانیتس انسانیتُک سبق دِوان دِوان کرو اتھ دجٲلی نظامس مُقابل۔ اور یِمن مُقابل کٔرِتھ یی اسہِ انشاء اللہ الرحمن، انشاء اللہ الرحمن۔ یہِ چھُ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز پیشن گویی۔ رب العالمین سوزِ أمِس دجالس مُقابل کرنہٕ خٲطرٕ مُسلمانن ہٕنٛدِس لشکرس کٔمِس؟ کٔمِس حض سوزِ؟ امام مہدی علیہ السلام۔ پتہٕ سوزِ امام مہدی علیہ السلامس مدتس حضرت سیدنا عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس نزول کٔرِتھ۔ سُہ گژھِ نا نٲزِل؟ توے چھُ رب العالمین فرماوان یتھ سورہ صافات چھُ 125مہِ آیتہِ منٛز، الیاس علیہ السلامن ووٚن پننِس قومس، اتدعون بعلا، تُہۍ کیازِ چھِو أمِس داندس آلو کران؟ تُہۍ کیازِ چھِو یہِ داند پنُن معبوٗد مانان؟ تُہۍ کیازِ چھِو أمِس داندس آلو دِوان؟ تُہۍ کیازِ چھِو دپان یہِ داند گوٚو سانہِ قضا و قدرُک مٲلِک، زندگی ہُنٛد مٲلِک، موتُک مٲلِک، رزقُک مٲلِک؟ یِمن سارنٕے چیٖزن ہُنٛد مٲلِک چھُ ذاتِ پاکہِ حضرتِ جل شانہ۔